بخاری شریفُک مصنف، الادب المفرد، دپان کھۄرٕے گوٚو بیکار۔ اورٕ آو شخص، عمر ژٕ کیٛاہ، ابن عمر ژٕ کیٛازِ نہٕ وۄتھان؟ دوٚپُن کھۄر گوٚو بیکار، دود کوٚرُن، تکلیف گوٚو، یہِ گوٚو سُن، یہِ گوٚو بے حس، بہٕ چھُس نہٕ تھوٚدُے ہٮ۪کان ؤتھِتھ۔ یہِ دَپٮ۪س ووت ڈاکٹرس نِموت، طبیبس نِموت، مٲلِش کرن وٲلِس نِش نِموت، نہ نہ۔ دوٚپنس، اذکر احب الناس، تٔمِس لاے آلوا یُس زیادٕ ٹوٹھ چھُے لوٗکو منٛز۔ دے فتوا، دے فتوا۔ اذکر احب الناس، تٔمِس دِ آلو یُس لوٗکو منٛز زیادٕ۔ بوز أمۍ کیٛاہ۔ یا محمد۔ علامہ قاضی عیاض مالکی مسلکُک بوٚڑ بارٕ محدث، بوٚڑ بارٕ بزرگ عالم علامہ، یہِ تہِ انان شفا شریفس منٛز یہِ واقعہ، امام بخاری انان الادب المفردس اندر۔ کیٛاہ دپان أمۍ کِس کیٛاہ؟ یا محمد۔ أسۍ چھِ دِوان کرٛٮ۪کھ، یا رسول اللہ۔ تُہۍ تہِ کٔرِو نا سُہ یا، یا۔ اذکر احب الناس۔ وٕچھ واللہ، اکھ صحابی دِوان بیٚیِس صحابیَس دٔلیٖل، یہِ ہسا یہِ نُسخہٕ۔ دَپان چھُس، یَتھ دٲدِس منٛز کَرُن سُے یاد یُس ژےٚ زیادٕ ٹوٹھ چھُے۔ ییٚلہِ یَتھ جماعتس کانٛہہ تکلیٖف واتان، أسۍ تہِ دِوان کرٛٮ۪کھ، یا رسول اللہ۔ لگاؤ فتویٰ لگاون والیا۔ عقل کے اندھے کن کن پہ فتویٰ لگاؤ گے؟ دیکھ صحابی رسول بھی بیٚیہِ نہٕ نبیَس قریب روٗزِتھ کینٛہہ، دوٗرِ کتہِ تام پننِس محبوبس کران آلو، یا محمد۔ ؤنِو، ؤنِو۔ یا رسول اللہ، یا۔ یا رسول اللہ کے نعرے سے ہم کو پیار ہے، ہم نے یہ نعرہ لگایا، اپنا بیڑا پار ہے۔ کسی کی جے وجے ہم کیوں منائیں، کیا غرض ہم کو؟ کوئی کسی کے گیت آج گائے گا، کل کسی کے، پرسوں کسی کے، لیکن ہم اس رضا کے ماننے والے ہیں جس رضا کو لوگوں نے کہا، نواب صاحب تمہیں ہدیہ دے گا، تحفہ دے گا، ان کی شان میں دو شعر پڑھ لے۔ لوگ اشعار پڑھتے ہیں ان کی شان میں، اور وہاں جا کر کے پیش کرتے ہیں، تمہیں بھی ہدیہ ملے گا۔ تم جیسا شاعر کون ہے؟ ذرا بڑھ کے آگے بڑھ۔ تو جہاں بڑا علامہ بھی، فقیہ بھی، محدث بھی، مفسر بھی، مترجم بھی، وہاں تم بڑے شاعروں میں بھی ہے، تو بھی دو شعر پڑھ لے، انعام ملے گا۔ اعلیٰ حضرت کا ایمان بھرا جواب سنو پیار سے، سبحان اللہ کہہ دو۔ میں گدا ہوں اپنے کریم کا، میرا دین پار ہے۔ ہاں، کرو مدح اہل دول رضا، کرو مدح اہل دول رضا۔ پڑے اس بلا میں میری بلا، میں گدا ہوں اپنے کریم کا، میرا دین پار نہ نہیں۔ لہذا کوئی کسی کی آج گیت گائے گا، کل کسی کی گائے گا، لیکن ہم کسی کی جے وجے ہم کیوں منائیں، کیا غرض ہم کو؟ ہمیں کافی ہے سید اپنا نعرہ۔ ہمیں کافی ہے سید اپنا نعرہ۔ دشمن احمد پہ شدت کیجیے۔ اعلیٰ حضرت فرماتے ہیں، دشمن ملحدوں کی مروت کیا کیجیے، غیظ میں جل جائے بے دینوں کے دل، غیظ میں جل جائے بے دینوں کے دل، یا رسول اللہ کی کثرت کیجیے۔ نسخہ ہے۔ ایمان بچانے کا بہترین ذریعہ ہے یا رسول اللہ۔ ہم ڈرتے ہیں نعرہ لگانے میں، یا رسول اللہ کہنے میں۔ یہ ہمارا سنیت کا نعرہ ہے، یا رسول اللہ۔ عبداللہ ابن عمرس کیٛاہ ووٚنُکھ؟ اذکر احب الناس۔ کر آو تٔمِس یُس لُکو منٛز زیادٕ۔ بڑِ ؤنِو۔ تۄہہِ کُس چھُ لُکو منٛز احب الناس؟ خۄداے ٹوٹھ۔ مگر اَتہِ چھُ سوال لُکو منٛز۔ خۄدا ما چھُ لُکن منٛز؟ دوٚپنَس، یُس لُکو منٛز زیادٕ ٹوٹھ چھُ۔ أمۍ دِژ کرٛٮ۪کھ، یا محمد۔ امام بخاری تہِ فرماوان، امام قاضی عیاض تہِ فرماوان، یُتھُے أمۍ آلو کوٚر حضوٗرس دیُتُن آل، کھۄر گوٚو ٹھیٖک، یہِ گوٚو تھوٚد ؤتھِتھ یکدم۔ ہاے ہاے ہاے، کیٛاہ پرنہٕ سۭتۍ؟ یا محمد۔ أمۍ چھُ اَمہِ ساتہٕ کوٚرمُت آلو یا محمد، کِتابن منٛز چھُ درٕج یا محمد۔ أسۍ چھِ پران یا رسول اللہ، اور زیادٕ بہتر تہِ چھُ یا رسول۔ بہرحال، أسۍ کرو نہٕ تِمن پٮ۪ٹھ، تِمو کیٛازِ ووٚن یہِ؟ تِم ٲسۍ نبی کریٖمس قریٖبٕے، تِمن اوس ٹوٹھ، تِمو کیٛاہ ووٚن؟ یا تُہۍ کیٛاہ دِیِو آلو؟ وۄنۍ ییٚلہِ مُشکِلات تہِ آسہِ یِوان، آلو کیٛاہ؟ یہِ چھا میون فتوا کِنہٕ صحابن ہُنٛد طریٖقہٕ؟ ییٚمۍ یتھ شرک ووٚن، تٔمۍ کٕمن لگوو فتوا؟ تٔمۍ کٕم بنٲے مُشرِک؟ ہتا یُس صحابن تہِ مُشرِک ونہِ، سُہ ہیٚکیٛاہ پانہٕ مومِن ٲسِتھ؟ شکلہِ آسہِ مومن، لیکن مومن نہیں ہوگا۔ چہرے پہ داڑھی بھی ہوگی، زبان پہ کلمہ بھی ہوگا۔ منافق تو ہو سکتا ہے، مومن نہیں ہو سکتا ہے۔ ٹائم کم، بس۔ ٹائم کم، نعرٕ کم، ٹائم کم۔ بہت مختصر گفتگو، مےٚ چھُ جلدی نیرُن، مےٚ چھُ کاوٕ مرگہِ تہِ حٲضری ترٛاوٕنۍ۔ تُہۍ چھا مےٚ؟ اللہ۔ تہٕ وۄنۍ کیٛاہ کوٚر أمۍ؟ فاروق اعظم سٕنٛدِس زمانس منٛز أمۍ شخصن عرض۔ ان امتک ہلکت۔ ونُن کٔمِس گوٚو؟ ونُن کٔمِس؟ اوے دوٚپ، لگا فتوا۔ بیٚیہِ گرِ کُٹھِس منٛز دِ فتوا دٲرِتھ۔ وۄنۍ دَپہِ مےٚ پرن آز، وٕچھن آز۔ یۄس بہٕ کتھ کران چھُس، یہ کہاں تک جائے گی؟ تماشا بنایا ہے۔ أمۍ دوٚپ، اے نبی، اُمت گئی۔ استسق لامتک۔ دپان چھُ نبی پاکس، میانہِ نبی، پننہِ اُمت خٲطرٕ منٛگ روٗد۔ حضور کتہِ؟ قبرِ اطہرس۔ لولہٕ والیو، زندٕ دِلو، پایہِ بوٚڑ نبی کتہِ آرام فرما؟ قبرِ مبارکس منٛز۔ زمانۂ فاروق اعظم شخص دپان، اُمت گئی۔ یہِ چھے چٲنی اُمت، ژےٚ چھے مٹہِ، ژےٚ چھے مٹہِ۔ ژٕے کرکھ یِہنٛدِ مُشکِلاتن منٛز آسٲنی۔ دیکھ صحابی کا عقیدہ، اے نبی، اُمت گئی ہلاک، پننہِ اُمت خٲطرٕ منٛگ خدایس روٗد۔ بدبخت، بدنصیب، دپان نبی یا صحابہ یا اولیاء یا خواجہ، یہِ نسا چھُنہٕ پنُن پِشاب رُکاونس پٮ۪ٹھ تہِ اختیار تھاوان۔ میانہِ عزیزہ، یہی تو وہ لوگ ہیں جو اللہ سے جنگ کرتے ہیں، کیونکہ یہ خدا کے ولیوں کی بے ادبی کرتے ہیں۔ ولیوں کی بے ادبی کرتے ہیں۔ صحابن یقین، یُتھُے آلو گوٚو، امہِ پتہٕ درٛاو یہِ واپس نبی آس خٲبۍ۔ مصنف ابن ابی شیبہ تھٲیزیو یاد۔ یہِ چھُ امام بخاریس استاد، ییٚمۍ یہِ کتاب لیٚچھمٕژ۔ امام بخاریس تہِ استاد، مصنف ابن شیبہ۔ ییٚمۍ لیٚچھمٕژ، سُہ چھُ امام بخاریس تہِ استاد۔ ییٚمۍ بخاری شریف لیٚچھمٕژ۔ درٛاو نبی آو۔ ییٖنا یتھ جمعیتس، یِمن لولہٕ والٮ۪ن دیٖنا دیٖدار، میانہِ رسول کریمہ، لیلۃ القدر یِہنٛدِ برکت۔ اگر ژٕ دیٖدار دِکھ، اسہِ کوٚرُے ژےٚ کُن رجوع۔ رۄب چھُے دپان نبی کریمس کُن کٔرِو رجوع، یہِ منٛگِوٕ معٲفی تہٕ بہٕ دِمہو معٲفی۔ اسہِ چھُ یِہوٚے یقیٖن، أسۍ چھِ گۄنہگار، اتھ چھُنہٕ کانٛہہ شک۔ مگر أسۍ کرو رجوع پایہِ بٔڑِس نبیَس کُن، نبی قبرِ اطہرس منٛز کائنات کٮ۪ن لُکن ہٕنٛدۍ حال وٕچھان۔ اگر وٕنکٮ۪س تہِ مہربان گژھِ، لیلۃ القدرِ منٛز وٕچھِ گۄنہگار آمٕتۍ پننٮ۪ن گۄناہن اعتراف، پننٮ۪ن گۄناہن پٮ۪ٹھ نادم گژھن، اے نبی، أسۍ چھِ نالایق، أسۍ چھِنہٕ منٛگنس لایق تہِ کینٛہہ۔ اگر ژٕ پنٕنۍ دستِ ناز قبرِ منٛز تھوٚد تُلکھ، یُتھُے ونکھ، رۄبا، یِم چھِ میٲنۍ، یہِ جماعت گژھِ کامیاب۔ أسۍ تہِ چھِ رجوع کران جناب رسول کریم۔ اللہ اللہ، میانہِ رسول کریم، ہاو یتھ جماعتس دیدار۔ نہ دنیا نہ عقبیٰ نہ جنت ضرورت، نہ دنیا نہ عقبیٰ نہ جنت ضرورت۔ بس بہٕ وٕچھِ بہٕ خواب بار بار اللہ۔ بہٕ وٕچھِ بہٕ خواب۔ اللہ ؤنِو رسول خدا بے مثال اللہ۔ حسینہ سُہ چھُ مےٚ چھم بے قرٲری، مےٚ چھم انتظٲری، مےٚ چھم بے قرٲری، مےٚ چھم انتظٲری۔ ؤنِو، ؤنِو، مےٚ چھم بے قرٲری، مےٚ چھم انتظٲری۔ یِم نا ونٛدس یِم زٕ تلا کٔمِس تمنا نبی گوٚژھ میون گرٕ تشریف اَنُن؟ تلا کُس یژھان مےٚ گوٚژھ نبی دیدار دیُن؟ تلا تہٕ کٔڑِو نٮ۪بر، عرضی کٔرِو، عرضی کٔرِو۔ دَپُن، مےٚ چھم بے قرٲری، مےٚ چھم انتظار، مےٚ چھم بے قرٲری، مےٚ چھم انتظار۔ یِم نا ونٛدس یِم زٕ لال۔ یِم نا ونٛدس یِم زٕ لال۔ آہا، سُہ گُل رو معطر، سُہ چھُ مُشکِ ادفر۔ سُہ گُل رو معطر، سُہ چھُ مُشکِ ادفر۔ گۄلابا سُہ چھُ لازوال۔ اللہ گۄلابا سُہ چھُ۔ اللہ رسول خدا بے مثال۔ حسینہ سُہ چھُم پر۔ ؤنِو وۄنۍ فاروق اعظم زمانہٕ کہِ أمۍ شخصن کیٛاہ ووٚن نبیَس، یا رسول اللہ۔ گۄڈٕنیتھ پوٚرُن۔ دوٚیِم کٔرٕن اُمتٕچ پریشٲنی ہٕنٛز عرضی پیش نبی صٲبنِس دربارس۔ کٔژ کامہِ؟ ترٛیٚیِم دربارس منٛز پیش یہِ ہوت نہٕ کینٛہہ۔ ترٛیٚیِم دوٚپُن، اے نبی، پننہِ اُمت خٲطرٕ منٛگ خۄدایس روٗد۔ دَپ، أسۍ ہٮ۪کو حضوٗرس عرض کٔرِتھ، اُمت چھِ پریشان، اُمت خٲطرٕ کٔرِو عرضی۔ تُہۍ چھِوا ییٚتھۍ؟ اَمہِ پتہٕ درٛاو یہِ، حضوٗر آو خٲبۍ۔ دوٚپنس، نیر گژھ فقرہ، سلام ون فاروق اعظمس میانہِ طرفہٕ۔ یہِ چھُ حضوٗر یِوان أمسٕے شخصس خوابس منٛز، بلال مُزنی۔ دوٚپُن چھُس، فاروق اعظمس ون میانہِ طرفہٕ۔ بیٚیہِ دِس خوشخبری، روٗد پیٚیہِ جلدی۔ بڑِ ؤنِو لولہٕ۔ اکھ ووٚنُن میانہِ طرفہٕ، بیٚیہِ دِس خوشخبری، روٗد پیٚیہِ۔ آ، نبی زانن قبرِ منٛز بِہِتھ، پیٚیہِ روٗد پیٚیہِ۔ خوشخبری میلہِ۔ ہاں؟ اُمتٕچ پریشٲنی کٔرٕن حل۔ بیٚیہِ ٲسۍ دپان، مسلہٕ ییٚلہِ تہِ آسہِ سُلجاوان، حل کران، یہِ ٲسۍ نہٕ جلد بٲزی کران کینٛہہ۔ حضوٗر قبرِ منٛزٕے وٕچھان فاروق اعظم کِتھ پٲٹھۍ چھِ مسٲیِل لُکن ہٕنٛدۍ حل کران۔ کتٮ۪تھ تام گٔمٕژ جلد بٲزی؟ دپان چھِ لُکن ٲسۍ نہٕ جلد بٲزی کران مسلہٕ حل کرنس۔ اُمتٕکۍ حال زانان آز تہِ محمد اور۔ یِہوٚے عقیٖدٕ اوس صحابن، یِہوٚے عقیٖدٕ اوس تابعیٖنن، یِہوٚے عقیٖدٕ اوس محدثیٖنن، یِہوٚے عقیٖدٕ اوس فقہاء کرامن، یِہوٚے عقیٖدٕ روٗد سارنٕے اولیاء۔ الحمدللہ، أتھۍ عقیٖدس پٮ۪ٹھ چھِ وُنِس تام یہِ اُمت قٲیِم تہٕ دٲیِم کہ نبی سنتے تھے، سنتے ہیں، سنتے رہیں گے۔ نبی، نبی، نبی مدد کرتے تھے، کرتے ہیں اور کرتے رہیں گے۔ یہی معمول رہا، امت ہمیشہ یا رسول اللہ پڑھتی تھی، پڑھتی ہے، انشاءاللہ پڑھتے رہیں گے۔ یا رسول اللہ ملال ترٲوِو امتس۔ اللہ صلی اللہ علیہ وسلم علیہ۔ واقعاتن کُن گژھان وٕنکیٚس کینٛہہ، وقت چھُنہٕ مےٚ اجازت دِوان کینٛہہ۔ امام بوصیری یعنی ہُنٛد 12 وُہٕرۍ نبی یِوان خٲبۍ، پھش دِوان وجوٗدس، 12 وُہٕرۍ وۄتھان یہِ بستر منٛز تھوٚد۔ علامہ بوصیری۔ یِتھۍ یِتھۍ خبر کۭتیاہ چھِ اُمتس منٛز یِمن نبیَن بعدِ وصال چھِ عنایت۔ بہٕ کۭتیاہ واقعات دِمہٕ کَتہِ؟ محدث دہلوی یعنی ہُنٛد، شاہ ولی اللہ محدث دہلوی یعنی ہُنٛد، بجہِ بجہِ شخصیات یعنی ہُنٛد۔ یِم وَنو وۄنۍ تاریخ پھِرنُک چھُنہٕ مےٚ موقعہٕ وٕنکیٚس کینٛہہ، واقعات وَننُک چھُنہٕ مےٚ موقعہٕ کینٛہہ۔ لیکن یہ چیز مسلم ہے، بعد وصال چھِ ہزار ہا واقعات کہ حضور چھِ وِزِ وِزِ اُمتس اجتماعی طور یا انفرادی طور مشکل کشائی خٲطرٕ آمٕتۍ، تشریف اوٚنمُت اُمت۔ تو زندہ ہے واللہ، لیکن میرے چشمے چھپ جانے۔ اور یِمن اولیاءن أسۍ مانن وٲلۍ چھِ۔ امہِ ہیوٚر کیٛاہ دٔلیٖل چھِ؟ یِمن أسۍ مانان چھِ، تِمن چھُ بذات خود نبی آمُت بظٲہِر سیوٚد پٲٹھۍ۔ أسۍ کٔمۍ سُنٛد مانو؟ أسۍ مانوا دُورکی مولوی سُنٛد کِنہٕ بابا داوود خٲکی سُنٛد مانو؟ کمرس منٛز بِہِتھ ویڈیو بناون وول، وِوٲرٕس بدلہٕ ہُرراونہٕ کہِ لالچہِ تہٕ طمع، اُمت کٮ۪ن اولیاہن زبان درازی کرن وٲلۍ بدنصیب، ان کی ہم مانیں گے یا امیر کبیر کی بات ہم مانیں گے؟ شریعت کا کوئی پتہ نہیں، شرک کے فتویٰ لگا رہے، ان کی مانیں گے یا حضرت سلطان العارفین کی مان سکتے ہیں؟ ہمارے لیے وہ حجت ہے۔ آج کا مولوی کتنا بڑا نام کا ہو، کتنے بڑے خاندان کا ہو، یہ کوئی معنی نہیں رکھتا ہے۔ بس معنی یہ رکھتا ہے امیر کبیر کے مشن پر ہے کہ نہیں ہے، محب العالم کے طریقے پہ ہے کہ نہیں ہے، بابا داؤد کے حقیقی عقیدے پر، چار یاران باصفا کے دیے ہوئے نظریات پر ہے کہ نہیں ہے، یہ حجت۔ سون امیر کبیر دپان، علامہ نور الدین بدخشی دپان، ایران ہمدانس منٛز اوس میون پیٖر سیوٚد ظٲہرن پیشن نمازِ پٔرِتھ، نبی آس دیٖدن، دوٚپ، مےٚ چھُ کٔشیٖرِ گژھُن واز پرنہِ۔ کھوٗلِو کِتاب نور الدین بدخشی، علامہ نور الدین بدخشی لیکھان۔ خلاصۃ المناقب تِہنٛز معتبر کتاب، 700 ؤری برونٛہہ۔ پڑھا کرو نا، پڑھتے نہیں ہو بس۔ پتہ نہیں کس کام میں لگے ہو۔ منبر پر چڑھتے ہو تو اندھادھند فتویٰ۔ دیکھ، یہ امیر کبیر کا زمانہ تھا۔ نور الدین بدخشی خلاصۃ المناقب منٛز لیکھان، نبی آو سیوٚد پانے، دوٚپُن، ژےٚ چھُے کٔشیٖرِ گژھُن۔ سیوٚد ناو دِتھ۔ کٔشیٖرِ چھُے گژھُن۔ تَتہِ چھِ لُکو تھوڑا کلمہٕ پوٚرمُت، مگر تِم چھِنہٕ وُنہِ مُسلمان برابر کینٛہہ۔ ان کو آپ کو مسلمان بنانا ہے اچھے سے۔ میون نبی امت کٔشیٖرِ ہٕنٛدٮ۪ن لُکن ہٕنٛز حالت تَمہِ وقتہٕ تہِ زانان۔ تُہۍ چھِو حظ ہُشارٕے کِنہٕ نِندٕر کھٔژ؟ تَمہِ وقتہٕ تہِ زانان۔ کیُتھ ایمان چھُ یِمن تہِ تہِ زانان۔ پۄختہٕ چھا کِنہٕ خام تہِ تہِ زانان۔ مدیٖنہٕ منٛز بِہِتھ یِم وٕچھان اُمتٕکۍ حال۔ اَوَے چھِ دَپان سون نبی چھُ حاضر ناظر۔ یُتھُے أسۍ یِم لفظ وَنان، اَڑٮ۪ن لگان نار أتھۍ سۭتۍ۔ اوہ، حاضر ناظر، یہِ کیٛاہ چھُ؟ یُس فتوا چھُ دِوان؟ ہاں؟ اٹھا، تِم چھِ اُچھلان، یہِ کیٛاہ چھُ وَنان حاضر ناظر؟ نبی چھُ حاضر ناظر۔ یو چھُ غلط فہمی ژےٚ۔ یہِ ژٕ سمجھان تہٕ سُہ چھُنہٕ عقیٖدٕ اہلِ سُنت۔ اَڑیو چھُ سمجھمُت، ظٲہِر چھُ اہلِ سُنت والجماعت وٲلۍ وَنان حاضر ناظر گوٚو، أسۍ وٲتۍ یوٚتتھس، نبی آو اوٚتتھٕے، أسۍ گٔے ہوٚتتھس، نبی آو اوٚتتھٕے، أسۍ گٔے گرٕ، نبی آو اوٚتتھٕے، أسۍ گٔے معاذ اللہ بیت الخلا، نبی آو اوٚتتھٕے، أسۍ گٔے گانس منٛز، نبی آو اوٚتتھٕے، أسۍ گٔے سڑکہِ پٮ۪ٹھ، نبی آو اوٚتتھٕے۔ یہِ چھُنہٕ حاضر ناظر، یہِ چھِ غلط فہمی۔ یہِ ما آسہِ کٲنٛسہِ بوٗزمُت کٲنٛسہِ نِش، بہٕ چھُس صفٲیی یژھان کرٕنۍ، اہل سنت کا ادنیٰ خادم، یہ ہمارا عقیدہ نہیں ہے۔ أسۍ کھسو ہیوٚر نبی یوٚتُے، أسۍ کھسو بۄن نبی یوٚتُے، معاذ اللہ من غضب اللہ۔ یہ عقیدہ نہیں ہے۔ تُہۍ دٔپِو، تیٚلہِ کیٛاہ حض چھُ حاضر ناظر مطلب؟ بس ہمارا عقیدہ یہ ہے، نبی مدینہ میں قبر میں بیٹھے ہیں، پوری دنیا کا مشاہدہ کر رہا ہے۔ آنے کی ضرورت نہیں۔ حضور یی گۄڈٕ پتہٕ وٕچھِ۔ یہِ چھُنہٕ ضروٗرت تٔمِس یوٚت یُن۔ یوٚت چھَنہٕ ضروٗرت یِنٕچ۔ پتہٕ یی، پتہٕ وٕچھِ کتہِ چھُ، کُس چھُ۔ نہ، نہ۔ قبر میں بیٹھے بیٹھے پوری دنیا کا نبی مشاہدہ فرما رہے ہیں۔ آ، نبی گژھِ وۄنۍ مہربان کٲنٛسہِ۔ نٔنۍ پٲٹھۍ أنِس تشریٖف، سۄ گٔے بیٛاکھ۔ یِتھ پٲٹھۍ امیر کبیرس دیُتُن ایرانس پٮ۪ٹھ۔ چٲنِس تہٕ میٲنِس پیٖرس حضرت سلطانس دیُتُن کوہِ مارانس پٮ۪ٹھ۔ یہِ چھَنہٕ بٔڑ کتھا، ییٚمِس تشریٖف آسہِ۔ بابا داوود خٲکی لیکھان أتھۍ منٛز، میٲنِس پیٖرس ییٚلہِ مسجدس منٛز اوس گژھان، شش پنج ہُہ چھا کِنہٕ یہِ چھُ، نبی اوس ژور یار ہٮ۪تھ یِوان کوہِ ماران، یہِ چھُے صحیح۔ بابا داوود خٲکی سٕنٛز کِتاب اگر پٔرمٕژ آسہِ ہے، یِم پھر فتوا لگایہِ ہے۔ پٔرمٕژٕے چھےٚ۔ بابا داوود خٲکی ورد المریدین لیکھان، یۄس کِتاب أمۍ زمانہٕ محو العالمس منٛز لیٚچھِن پننہِ اَتھٕ، 440 شعر پیٖر سٕنٛدِس شانس منٛز۔ شکر للہ عالمن ہر لحظہ میں کوتر شدس، امہِ سۭتۍ کوٚر مےٚ آغاز۔ دوٚپُن، حمد بٔنِن تس خۄدایس کُن۔ شکر للہ عالمن، میون حال چھُ وۄنۍ دۄہ کھۄتہٕ دۄہ بہتر گژھان، تنہٕ ینہٕ مےٚ پیٖر بنیو محو العالم۔ یہِ کُس لیکھان؟ بابا، تمہِ زمانُک چیف جسٹس، سرکٲری طور اوس یہِ چیف جسٹس، قاضی القضاۃ۔ اللہ اکبر۔ پتہٕ دپان أتھۍ منٛز، دپان، میٲنِس پیٖرس چھُ یہِ کمالا، اگر مُریٖد کُنہِ تہِ جایہِ آلو کرٮ۪س، تصور کٔرِو، میون پیٖر واتٮ۪س توٚتھٕے مدد کرنہِ۔ کتنی باتیں سنائیں گے۔ یہ ہمارے بزرگوں کے دیے ہوئے عقیدے ہیں۔ یہ بابا ییٚلہِ کِتاب لیٚچھِن، کِتاب لیٚکھِتھ دوٚپُس پیٖرن، دوٚپُس، میانہِ زمانہٕ ٲسی نہٕ ژےٚ یِم تعریٖف میانہِ موجوٗدگی منٛز لیکھٕنۍ۔ تُہۍ چھِو حض مےٚ کُن سٲری؟ دوٚپنس، ییٖتۍ کمال کٔرمٕتۍ چھِ ژےٚ مےٚ اتھ منٛز بیان۔ میانہِ زندگی منٛز اوس نہٕ یہِ زیادٕ مُنٲسِب۔ انا ما گژھِ، کِبر ما گژھِ وغیرہ، أتھۍ بُنیادس پٮ۪ٹھ۔ دوٚپُس بابا داوود خٲکین، میانہِ پیٖرن ووٚن وۄنۍ پانہٕ، بہٕ ہٮ۪کہٕ ہا پتہٕ تہِ لیکھِتھ یہِ، مگر پتہٕ روزِ ہے یہِ کِتاب مشکوک۔ دپہِ ہن، یہِ چھا صحیح کِنہٕ غلط؟ چون دستخط گژھٮ۪س مۄکلیو، یہِ روزِ اتھٮ۪نٹِک کِتاب۔ لہذا اسلافن ہُنٛد بُزرگ چھُ دپان، دپان چھُ، مکان بدلاو دۄہے، پلو بدلاو دۄہے، کھٮ۪ن بدلاو دۄہے، گاڑِ بدلاو دۄہے، نو ٹینشن۔ مگر دیٖن تھاو پرٛون۔ دیٖن مہٕ بدلاو کینٛہہ۔ آ، دیٖن تھاو سُے یُس صحابو دیُت، نبیَن دیُت، اولیاءو دیُت، محدثو دیُت، بُزرگو دیُت، صوفیاء کرامو دیُت۔ ؤنِو سٲری انشاءاللہ۔ توجہ چھُوا ییٚتہِ؟ لہذا معموٗلی کتھ چھِنہٕ کانٛہہ شرک ونُن، یہِ چھُ کٕمن کٕمن اسلافن، کٕمن کٕمن بُزرگن پٮ۪ٹھ یہِ شرکُک فتوا لگان، اگر أسۍ احتیاط کرو نہٕ اتھ منٛز کینٛہہ۔ پروردگار کٔرِن سانٮ۪ن گۄنہن مغفرت۔ مولائے چراغ مر پاس نبی جماعتس پٮ۪ٹھ رحم، یِم بیمار یِمن بخش شفا۔ وۄنۍ دعا یاد حاضر ناظر۔ حضور آو نہٕ بیوٗٹھ نہٕ ییٚتٮ۪س کینٛہہ، ویٚژھِ تہٕ یِیہِ۔ یہِ تہِ چھُ اعتقاد ویٚژھِ تہٕ یِیہِ۔ مگر آفتابس یُس آسمانن پٮ۪ٹھ کنہِ چھُ، بے شمار کرور بوٚدُے میٖل دوٗر زٔمیٖن پٮ۪ٹھ، تٔمِس چھَنہٕ مجبوٗری آسان زٔمیٖنس پٮ۪ٹھ ؤسِتھ لُکن فٲیدٕ واتناوُن کینٛہہ۔ چھُ دُنیہُک آفتاب۔ آفتاب چھا زٔمیٖنس پٮ۪ٹھ وسان؟ فیض کتہِ پٮ۪ٹھ دِوان؟ ؤنِو وۄنۍ لولہٕ۔ آسمانہ ہیوٚر چھا؟ زوٗن چھِ واریاہ بۄن۔ آفتاب چھُ اَمہِ کھۄتہٕ واریاہ ہیوٚر۔ ہاں؟ ؤنِو، ییٖتہِ دوٗرِ چھا زٔمیٖنس فیض پنُن دِوان؟ فصلس دِوان؟ ؤنِو، ؤنِو۔ بیلِس دِوان؟ اِنسانن تہِ دِوان۔ ڈاکٹر چھِ دپان، تاپس ٲسۍ زِ بیٚہوان، وِٹامِن ڈی بڑِ۔ اِنسانن تہِ فٲیدٕ، جانورن تہِ دِوان فٲیدٕ، فصلس تہِ دِوان فٲیدٕ۔ مےٚ دوٚپ أمِس آفتابس، فٲیدٕ دِنہٕ خٲطرٕ چھُنہٕ پٮ۪وان لُکن نزدیٖک واتُن کینٛہہ۔ آسمانوں پہ بیٹھے بیٹھے دور سے فیضان پہنچا رہا ہے۔ مےٚ دوٚپ مولا، یہ تو دنیاوی سورج ہے، اس کو بھی جو نور ملا میرے مصطفیٰ کے نور سے ملا ہے۔ جب اتنے دور سے فیضان دے سکتا ہے تو کیا میرا نبی مدینے میں بیٹھے بیٹھے اپنے غلاموں کو فیضیاب نہیں کر سکتے ہیں؟ بلکہ یہاں تک بھی یہ نکتہ بھی سنو، حاضر ناظر کا عقیدہ رکھنے والو، کیا آفتاب چھا کروڑ بودی میل دوٗر؟ بولو، بولو۔ آسمانن ہیوٚر چھا کۭتیاہ میٖل تہِ چھِ تِمے زانان۔ بہرحال، ییٖتہِ دوٗرِ ٲسِتھ فیضان واتناوان۔ آفتاب چھا اکُے؟ پورا مجمع بولے، ادھر والے بھی بولو۔ آفتاب چھا اکھ، لیکن تھٲیِو شیٖشہٕ برونٛہہ کنہِ۔ آفتاب ہو جا اکوے، مگر لچھ شیٖشہٕ تھٲیِو آفتابس بُتھِ۔ لچھن شیٖشن منٛز یی لچھ آفتاب نظرِ۔ کروڑ شیٖشہٕ تھٲیِوس بُتھِ، کروڑ آفتاب یِن۔ ہوٚتہِ کٔژ؟ بڑا پیارا نکتہ دوں گا، ذرا بیدار ہو جائیے۔ ہوٚتہِ کٔژ؟ ییٚتہِ کٔژ بنے؟ کروڑ بدی شیٖشہٕ تھاووس، ہر شیٖشس منٛز یی آفتاب۔ میٲنۍ جوان دپن، مولانا سمجھانا کیا چاہتے ہو؟ مےٚ دوٚپُس، بس یہ بات سمجھانا چاہتا ہوں، اگر آفتاب سورج آسمان پہ ایک ہے، سامنے جتنے بھی آئینے آئیں گے، ان میں اتنے سورج نظر آ جائیں گے۔ تو جس کا یہ آئینۂ دل صاف ہو گیا ہے، مدینہ کا تاجدار، کائنات نبوت کا آفتاب مدینے میں بیٹھا ہوا ہے، لیکن جتنے سنی آئینے سامنے ہیں، ہر آئینے میں مصطفیٰ نظر آتے ہیں۔ ہر آئینے میں مصطفیٰ نظر آتے ہیں۔ اسی لیے شاعر نے کیا خوب فرمایا، سنا ہے، سنا ہے آقا رہتے ہیں مدینے میں۔ نانا لوگو غلط ہے، وہ رہتے ہیں عاشقوں کے سینے میں۔ وۄنۍ چھُ بیٛاکھ سوال، اگر ٲیٖنس کھَے لٔج، اگر شیٖشس، نہ لولہٕ ؤنِو، اگر شیٖشہٕ کھَے دار اوس، کرٛہُن اوس، گنٛدٕ اوس، آفتابس کُن ہاو۔ نہیں سمجھے؟ یہ تو پھر خطا کیا ہے؟ ہو سکتا ہے آئینے میں گند آ گئی ہو۔ جو حاضر و ناظر کا منکر ہے، جو فیضان نبی کا منکر ہے، نظر مار تھوڑا اندر، ہو سکتا ہے آئینہ گندا ہو گیا ہو، آئینے پہ زنگ لگ گیا ہو، ہو سکتا ہے آئینے پہ پردہ پڑ گیا ہو، جس کی وجہ سے مصطفیٰ کا نور نظر نہ آ رہا۔ دیدۂ کور کھو۔ آئے قربان جاؤں اعلیٰ حضرت پہ، کیا کیا ترجمانی فرمائی ہے۔ فرماتے ہیں، دیدۂ کور کو، کیا آئے نظر کیا دیکھے، دیدۂ کور کو، کیا آئے نظر کیا دیکھے، آنکھ والا تیرے جوبن کا تماشا دیکھے۔ شاہد مکان۔ ہاں، دل کھولوا کِنہٕ کِہیٖنۍ نہٕ؟ زندٕ نبی، زندٕ آلو کرن وٲلۍ، زندٕ دلو شاہدیٖنس مقام مدیٖنہٕ۔ بیٚیہِ شاہدیٖنس مقام۔ مگر عاشقن جلوٕ کر چھُ سیٖنس منٛز۔ اللہ صلی اللہ وسلم علیہ۔ کٔرِو بھرپور پننہِ عقیدُک اظہار۔ یہ تذبذب والی جماعت نہیں ہے۔ یہ کوئی ہوگا نیم خام جو کسی کے کہنے کے بہکاوے میں آ کر کہیں ڈوب جائے گا، بہہ جائے گا، لیکن پختہ والے لوگ جو جڑے ہیں، یہ بگڑنے والے نہیں ہیں۔ ان کا رشتہ اپنے رسول سے ہے، اپنے غوث سے ہے، اپنے ولیوں سے ہے۔ اوے چھِ ونان یا حیات النبی، یا حیات النبی، امت باعث نجات۔ اللہ صلی اللہ۔ وسلم علیہ۔ تاج نبی سانہِ ذمہٕ وار یا رسول۔ سون کر حض رسول اللہ، اللہ صلی اللہ۔ شعر پرٕ بہٕ ییٚمہِ نعتٕکۍ وۄنۍ، بہٕ کرٕ تام، بہٕ کرو أسۍ ترجمے یوت، کیازِ وقت بچو نہٕ زیادٕ کینٛہہ۔ کس ہیٚکَے ہٲوِتھ تہٕ بٲوِتھ بہٕ پنُن دردِ جگر؟ کس ہیٚکَے ہٲوِتھ تہٕ بہٕ پنُن درد؟ زیو گٔیم نینگلِتھ کلیو سۭتۍ جانورے یا رسول، زیو گٔیم نینگلِتھ جانورے۔ شان تھوٚد چھُ پانہٕ تہٕ سون چا۔ آہا، مےٚ چھُ یقیٖن انشاءاللہ ییٚلہِ تُہۍ نبی سُنٛد شان چھِو بوزان، تۄہہِ چھُو دِل خۄش گژھان۔ تۄہہِ گٔے عاشقن ہٕنٛز پہچان، وفادارن ہٕنٛز پہچان، داغدارن ہٕنٛز پہچان۔ تیٚلہِ کٔرِو اظہار بیٚیہِ۔ شان تھوٚد چھُ کٔرِتھ فرش والے، فرش والے، تیری شوکت کا علو کیا جانے۔ زمین والن کیٛاہ ترِ فکرِ نبی چٲنۍ شان و شوکت۔ فرش والے، تیری شوکت کا علو کیا جانے، خسرواں عرش پہ اڑتا ہے فر را تیرا۔ شان تھوٚد چھُ تہٕ سون چا جان پان قربان، اے چھِ ماما۔ جان پان قربان کر، ہے چھم اما۔ یۄس وۄنۍ اُمتس لیلۃ القدر میلے، وۄنۍ یہِ چھا نبی سُنٛدُے فیض؟ دٔپِو کِتھ پٲٹھۍ چھُ فیض؟ یہِ کِتھ پٲٹھۍ فیض؟ یہِ دیُت خۄدایَن۔ مےٚ دوٚپ سورُے دِوان خۄدایی۔ قومِ موسیٰ ہس تہِ دیُت خۄدایَنٕے، ییٚتہِ چھِوا؟ بڑِ محبت سان۔ موسیٰ ہس تہِ دیُت، تہنٛدِس قومس تہِ دیُت خۄدایَنٕے۔ مگر ییٚلہِ مال دیُتنس، ربن دوٚپُکھ، وۄنۍ دِیِو زکوٰۃ، مگر ژوٗرمہِ منٛز چھو دِنہِ ژوٗرمہِ حصہٕ 4 رۄپین 1 رۄپے۔ یہِ چھُ رب سُنٛدُے عطا۔ چھا؟ پیغمبرٕے سُہ تہِ۔ تِمن تہِ میلیو مالٕے۔ دیُتُکھ کٔمۍ؟ مگر دوٚپُن موسیٰ قومس، دَپ، ییٚلہِ زکوٰۃ دِیِو، ژورو منٛز دِیِو۔ ییٚتہِ چھِوا سٲری؟ ژورو منٛز دِیِو۔ وۄنۍ نبی سُنٛد۔ وٕچھِو کیٛاہ میلیو نبی سُنٛد وسیلہٕ۔ دوٚپُن، اے نبی، اے آخری پیغمبر، امتس کر زکاتُک حُکم۔ پروردگارا، کوتاہ چھُکھ ونُن؟ دوٚپُن، ژورِ نہٕ، 10 نہٕ، 20 نہٕ، 30 نہٕ، 40 رۄپین دوٚپُکھ، 1 رۄپے دِیِو۔ مےٚ دوٚپ، ربا، ہُم تے نبی، ہُم تے قومٕے، تِمن تے مالٕے، سُہ تے زکاتٕے۔ دوٚپُن، نبی کے وسیلے سے یہ خیرات تمہیں ملی ہے۔ تِمن قومن ییٚلہِ نجاست لگہِ کپڑس تو کاٹ کے پھینک دو، بدنس لگہِ تو داغ لو۔ تترٲے لٲگِس یہِ داغنٲیِتھ۔ لیکن اے نبی، تیری امت تیرے وسیلے سے اس مشکل میں نہ پڑے گی۔ مولا، کیا حکم ہوگا؟ کپڑے پہ لگے گی، دھو لو، جسم پہ لگے گی، دھو لو، صاف ہو جائے گی۔ برونٛٹھمٮ۪ن قومن ییٚلہِ نماز ٲس آسان پرٕنۍ، ییٚتہِ ٲس پیغمبر نشان دی ہے۔ یِہوٚے جگہ ٲس بنان مسجد، أتھۍ جایہِ ٲس پٮ۪وان نماز پرٕنۍ۔ اَمہِ نٮ۪بر ویژھِ ہے کُنہِ جایہِ پرٕنۍ، کوئی نہیں پڑھ سکتا تھا۔ میرے نبی تشریف لائے، فرمایا، جعل لی الارض مسجدا۔ رب نے ساری زمین کو میرے لیے مسجد بنا دیا ہے۔ میرے امتی کو جہاں مرضی سجدہ کر۔ اوے دوٚپُم، ملا سب کو، وہ بھی رب ہی نے دیا تھا، لیکن ہمیں جو ملا وہ کسی کو نہیں ملا۔ ہمیں جو ملا اس امت کو، وہ کسی کو نہیں ملا۔ ہمیں مصطفیٰ کے صدقے میں وہ ملا جو کسی کو نہیں ملا۔ یہ نبی کے، اونچا، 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 نبی کے وسیلے سے۔ پیارے نبی کا یہ صدقہ ہے۔ بوز مشہوٗر واقعات، حضور کرن بنی اسرائیلٕکۍ واقعات بیان۔ اُمت گژھن پریشان، دپان، پروردگار سٕنٛدِ نبیا، یوٗتُک طاقت کتہِ چھُ اَسہِ؟ أسۍ ہٮ۪کو ییٖژ عبادات کٔرِتھ؟ ہاں، أسۍ ہٮ۪کو؟ ساس حض رٮ۪تس اکھ شخصا سامانٕے نہٕ کھولان، دۄہس روزدر، بیٚیہِ میدانِ جہادس منٛز تہِ سامانٕے نہٕ کھولان ساسس ؤرِیس۔ ییٚتہِ چھُوا توجہ؟ 2 منٹ، 2 منٹ بِہِو لگے، 2 منٹ بیٹھ جاؤ، پتہٕ کرو مُلاقات۔ بِہِو، بِہِو لگے۔ توجہ، تشریف تھٲیِو، جزاک اللہ خیر، بِہِو۔ مےٚ کُن چھُوا سٲری ہُشارٕے؟ ساسس رٮ۪تس عبادت، راتس قیام، دۄہس میدانِ جہاد، بیٚیہِ روزدٔری، بیٚیہِ سامان گٔنٛڈتھٕے، ساس رٮ۪تھ۔ یِم چھِ بیان کران تہٕ حضور صحابن گوٚو تعجب۔ دوٚپُکھ، ٹاٹھۍ نبی ووٚنوٕ پان، اَسہِ ہے چھِ عمر کم۔ اَسہِ کتہِ یی موقعہٕ ییٖژ عبادت کرنس؟ أسۍ کتہِ واتو اتھ مقامس؟ وۄنۍ چھُ صحابہ کرام یہِ سوالٕے کران، رب نے جبریل کو بھیجا۔ جبریل جلدی جا، میرے نبی کی امت کی پریشانی کو دور کر لے۔ اے مولا، کیا چھُکھ حکم دیُن؟ دوٚپنس، نیر یِمن دپ، لیلۃ القدر خیر من الف شہر۔ یِمن دِژ مےٚ اکھ رات۔ سنو، سنو، یہ حضور کا صدقہ ہے۔ بدنصیب، ونو نہٕ بدبخت، یِمن چھُ نار لگان۔ بدنصیب۔ کٲشِر پٲٹھۍ گوٚو ہُتہِ تہِ، یہِ تہِ گوٚو تی۔ وۄنۍ چھُ باسان یِمن بدبخت، بدنصیب۔ لیلۃ القدر تہِ مناوان، یِمن نہٕ احساسٕے یہِ کَمہِ سۭتۍ میلے، یہِ کَمہِ وسیٖلہٕ میلے، یہِ کیٛازِ میلے، قرآن کیٛازِ دیُت خۄدایَن، لیلۃ القدر کیٛازِ دیُت؟ یہِ سورُے خیرات نبی سُنٛد صدقہٕ، خیرات، وسیٖلہٕ۔ آہا، کیٛاہ ووٚننس؟ میانہِ حبیٖبہٕ، یِمن ہٕنٛز پریشٲنی گژھِ دوٗر، دوٚپُکھ، پرواے نہٕ کینٛہہ۔ تُہۍ مہ گٔژھِو غمگیٖن، تۄہہِ چھُ عمر کم، عمر کم، مگر تمہارے کم عمل میں میں بہت زیادہ ثواب دے دوں گا۔ خدایا، کمہِ آیہِ؟ نیر نبی، یِمن دِژ مےٚ تِژھ اکھ رات۔ یُس واقعہ ژےٚ بنی اسرائیلُک یِمن بیان کوٚرُتھ، یِم گٔے تعجبس منٛز۔ ییٖژ عبادت ہٮ۪کو نہٕ أسۍ کٔرِتھ کینٛہہ۔ ان کو بولو، تمہیں لیلۃ القدر کی رات ملی ہے، اس میں قیام کرو گے، 1000 مہینوں سے زیادہ تمہیں ثواب ملے گا۔ پیارے نبی کی خیرات سے ہے، صدقہ رسول اللہ کا ہے۔ مبارک چھُ، أسۍ بنے غلامِ محمد عربی، أسۍ بنے امتی رسول کریم۔ انا انزلناہ فی لیلۃ القدر۔ دپان، اَسہِ کوٚر لیلۃ القدر منٛز یہِ قرآن۔ وما ادراک ما لیلۃ القدر۔ دپان، کیٛاہ پتہ چھے ژےٚ لیلۃ القدر چھُ کیٛاہ؟ وما ادراک، ژےٚ کیٛاہ پتہ چھُ؟ گوٚو، ژےٚ چھے نہٕ پتہ۔ یہِ چھُ اُمتس خطاب، ژےٚ چھے نہٕ پتہ۔ یعنی اصلی کیٛاہ چھُ امیُک، یہِ کیٛاہ عظمت ہا چھِ، یہِ چھے نہٕ ژےٚ پتہ۔ پتہٕ کرن ہنا بیان رو، لیلۃ القدر خیر من الف شہر۔ ساسس رٮ۪تس برابر چھِ۔ ہاں؟ اور تنزل الملائکۃ والروح۔ ژور چیٖز چھِ اتھ منٛز اہم۔ بس أکِس منٹس منٛز کرٕ بہٕ یِم بیان، مگر تمہِ برونٛٹھ چھِ یِم صوت الاولیاء چھو تۄہہِ پتہ، تُہۍ چھِو أتھۍ مرکزس منٛزٕے وٕنکیٚس۔ مےٚ چھَنہٕ نہٕ وضاحت اتھ کرنی وۄنۍ۔ الحمدللہ، یہِ کوٗتاہ چھُ باغ پھلان دۄہ کھۄتہٕ دۄہ، یُس تُہۍ بے انتہا محبت چھِو کران اتھ۔ مٲلی رنگ، قدمے، سخنے، دامے، درہمے۔ الحمدللہ، تُہنٛدِوٕے مٲلی معاونتو سۭتۍ چھِ ییٖژاہ کٲم ہٮ۪کان گٔژھِتھ۔ یہِ چھَنہٕ لۄکٕٹ کتھا کینٛہہ، 2005 پٮ۪ٹھ چھِ کٲم شروٗع گٔمٕژ، 2007 منٛز چھِ یوت آمٕتۍ۔ اور تقریباً 20-30 کنال زٔمیٖن آسن ییٚتٮ۪ن کینٛہہ وٕنکیٚن وٕنِس تام ہیٚتمٕتۍ اَسہِ، بیٚیہِ مٔلۍ، مُفت نہٕ کینٛہہ۔ وارٕ بوٗزِو، مٔلۍ زٔمیٖن، آباد زٔمیٖن، الحمدللہ۔ بلڈنگ کۭژاہ بنے؟ 40-45 لچھ رۄپیہِ چھِ ؤریَس صرف مدرسس پٮ۪ٹھ خرچہٕ گژھان۔ اور واحد چھُ ادارٕ وٕنکیٚس یَتھ منٛز یوٗتاہ تعداد بچن ہُنٛد۔ اور الحمدللہ واحد چھُ تُہُنٛد ادارٕ وٕنکیٚس یَتھ منٛز افتاء مفتی کورس یِوان چھُ وۄنۍ کرنہٕ، الحمدللہ۔ ییٚمۍ تۄہہِ مفتی تہِ دِتۍ تیار کٔرِتھ وۄنۍ، قاری، حافظ تہٕ امام تہٕ خطیب دِتِن تیار کٔرِتھ۔ اور بوٚڑ مبارک چھُ ییٚمہِ ادارن، واحد نام نیوا ادارٕ، یُس زن اَسہِ نام ہیوٚن لایق ادارٕ، ییٚمہِ ادارن تۄہہِ پٔتمٮ۪ن دۄن ترٛٮ۪ن ؤرین منٛز کینٛہہ بچہِ دِتۍ تِم قرار کٔرِتھ، تیار کٔرِتھ، یِمو صرف 9 تہٕ 8 گھنٹن منٛز أکسٕے مجلس منٛز پننٮ۪ن استادن برونٛہہ کنہِ سورُے قرآن مجید بوٗزمُت۔ یہِ چھِنہ قرآنٕچ خدمت؟ رٲژ روٗزنو قرآن۔ یِہوٚے گوٚو لول بَرُن لیلۃ القدر، یِہوٚے گوٚو لول بَرُن۔ بہٕ حض پَرو، بوزو، نیرو، مگر کام وہ ہے، کام وہ ہے۔ ییٚتہِ قرآنس حملہٕ گژھن، تَتہِ گژھن حافظ قرآن تیار گژھٕنۍ۔ ییٚتہِ دیٖنس حملہٕ گژھن، تَتہِ گژھن عالم تیار گژھٕنۍ۔ ییٚتہِ مذہبِ حنفیس حملہٕ گژھن، تَتہِ گژھن فقہائے حنفی تیار گژھٕنۍ۔ یِہوٚے چھُنہ؟ یِہوٚے چھِ خدمت۔ اور یہِ چھُ تُہنٛدِ مٲلی معاونت سۭتۍ ہٮ۪کان مُمکِن گٔژھِتھ۔ الحمدللہ۔ شُکر ربِ کائناتس کُن۔ کانٛہہ ایجنسی نہٕ، کانٛہہ مُلک نہٕ، کچھ بھی نہیں فنڈ، اللہ کا فضل ہے۔ مےٚ دیُت بار بار یہِ چیلنج، بہٕ چھُس وٕنکیٚس تہِ وَنان پننٮ۪ن تمام ذمہٕ دارن، ایجنسی چھا جو بھی ہے، سٲنۍ اکاؤنٹ ہیٚکن یِم کُنہِ تہِ وِزِ چیک کٔرِتھ، چاہے مرکزٕکۍ چھا، تنظیٖمٕکۍ چھا، یا اَسہِ ذٲتی چھا۔ الحمدللہ ییٚتیُک چھُنہٕ اَسہِ ذٲتی اکھ رۄپَے تہِ، ییٚتیُک مرکز۔ اللہ تعالیٰ سُنٛد شُکران۔ کوئی تنخواہ ہم نہیں لے رہے ہیں، بس اللہ کی رضا کے لیے یہ کام کر رہے ہیں۔ البتہ ذٲتی یِم زن اَسہِ پنٕنۍ معاملات چھِ، تِمن ہیٚکن چیک کٔرِتھ، یِم ہیٚکن چیک کٔرِتھ۔ یہِ چھُ اوپن چیلنج میون۔ ایک بھی پیسہ کہیں سے غلط نہیں آیا ہوگا انشاءاللہ، صرف عوام کا پیسہ ہے، لوگوں کے صدقات، زکوٰۃ اور عطیات جو اپنے پاک مال سے وہ نکال کر کے اس کی مدد کرتے ہیں۔ أتھۍ پٮ۪ٹھ چھُ یہِ چلان الحمدللہ۔ تیٚلی بنیو وُنیُس تام یہِ مُمکِن یہِ ادارٕ۔ اور مزید چھُ اَسہِ وۄنۍ شوق کورٮ۪ن ہٕنٛدِ خٲطرٕ کالج اکھ، سُہ امہِ برونٛٹھ تہِ ونیاو تۄہہِ، ییٚتہِ تِمن دۄشوے تعلیٖم أسۍ تھاوو انشاءاللہ الرحمن۔ واریاہ بچی سانہِ یِم زن تمنا کرن أسۍ پرہاو، تہٕ لہذا یِم آیہِ یِم اَمِکۍ سٹوڈنٹ ٹھیلہٕ ہٮ۪تھ، یِتھ پٲٹھۍ یِم بٔڑۍ کھوٗلِتھ چھِ، تُہۍ چھِو نا وٕچھان کَمہِ آیہِ کھوٗلِتھ، یِتھَے پٲٹھۍ کھوٗلِو دِل تُہۍ تہِ۔ ہاں، یِتھَے پٲٹھۍ۔ یہ آپ کا ادارہ ہے، آپ کو چلانا ہے اس کو۔ سخاوت کٔرِو، یقیٖن چھُ مےٚ انشاءاللہ تُہۍ محبت سان، محبت سان دِل کھوٗلِو انشاءاللہ یِمن، یِم بٔرِو یِم بیگ، یِہوٚے پونٛسہٕ چھُ لگان یَتھ مِشنَس، اللہ تعالیٰ کَرِ اجر عظیٖم عطا۔ کَتھ چھُ؟ آ، یُس لایِو چلان چھُ ییٚتہِ پروگرام، تَتھ چھُ آسان اکاؤنٹ نمبر تہِ دِتھ، سُہ ہیٚکِو تُہۍ کٔرِتھ اکاؤنٹ، تَتھ منٛز ہیٚکِو تُہۍ اکاؤنٹَس منٛز ٹرانسفر پونٛسہٕ کٔرِتھ۔ ماشاءاللہ۔ ناو بغٲرٕے آو چھُ یَپٲرۍ لولہٕ وٲلۍ دَپان، 10,000 رۄپیہِ تھٲیِو حض سانہِ طرفہٕ صوت الاولیاءس۔ یِم لولہٕ وٲلۍ چھِ خبر کۭتیاہ، یِم بغٲر ناو پَنُن ہدیہِ واتناوان چھِ۔ اللہ تعالیٰ کٔرِنَس یہِ قبوٗل، جزائے خیر کٔرِنَس رب العالمین عطا۔ یِتھَے پٲٹھۍ کھُلِو آز تُہۍ تہِ دِل، یِتھَے پٲٹھۍ کھُلِو چندٕ آز، دِل کھوٗلِتھ کٔرِو یِمَن بَچَن مٲلی معاونت یَتھ ادارَس، یَتھ مِشنَس۔ بے شمار، خاص کر بوٚڑ بار ٹرسٹ چھُ یَتھ وٕنکیٚس چلان، تۄہہِ چھو پتہ، ییٚمہِ ٹرسٹٕکۍ ذٔریعہٕ غریٖبن، مسکیٖنن، محتاجن واتان چھُ تُہُنٛد پونٛسہٕ حقدارن۔ ییٚتہِ چھِ آسان ہتہٕ بٔدۍ بِچارٕ، یِم زن پرٛٮ۪تھ دۄہ، خاص کر برٛٮ۪سوارِ دۄہ، اگر تُہۍ یِیِو پانہٕ، تُہۍ وٕچھِو پانَے یوٚت کۭتیاہ سٲیِل چھِ یِوان، غریٖب کورٮ۪ن پلو دِوان، پۄشاک دِوان، وردن دِوان، اَڑٮ۪ن سۄن تام تہِ دِوان، اَڑٮ۪ن مسالہٕ دِوان، توٚمُل دِوان، تُہُنٛدُے پونٛسہٕ، مگر اَسہِ نِش چھِ واتان، أسۍ چھِ اکھ ذٔریعہٕ تِمن تام واتناوان۔ لہذا مدد کٔرِو یِمن، یہِ واتنٲیِو یِمن غریٖبن، محتاجن تام مدد۔ تہٕ دِل کھوٗلِو، اَمے پونٛسہٕ منٛز چھِ أسۍ یِم سورُے مدد کھولان الگ الگ، تِمن تام چھِ واتناوان۔ رب العالمین جزائے خیر کر یِمن عطا۔ بیمار چھِ واریاہ حضرات، خدایا تِمن بخش شفا۔ بے اولاد چھِ بے شمار، پنٕنۍ احباب، بیٚنہِ، بٲے۔ کریمہ کمی گژھی نہٕ چانہِ بارگاہے۔ مویہِ نبی، مویہِ غوثن مےٚ وسیلہٕ حض کر تمام بے اولادن اولاد نصیبس۔ خدایا بے روزگارن دِ رٕتۍ روزگار۔ اے میانہِ خدایا بے کارن کر رٕتۍ کار عطا۔ یتھ جماعتس کر نار گُلزار۔ میانہِ ربا تنگ دستی نِش دِ نجات۔ اے مولا امت مسلمس حفاظت۔ یس یہِ حاجتس کر روا۔ مولا یس یہِ حاجتس کر روا۔ یس یہِ عرضی تس کر قبول۔ یتھ جماعتس منٛز یس حاجتس روا۔ یِم دوٗرِ نزدیٖک پٮ۪ٹھ لولہٕ وٲلۍ یوٚتام یِہُنٛد حٲضری کر قبول۔ سٲنِس ایٖمانس کر رٲچھ۔ سٲنِس عقیٖدس کر رٲچھ۔ أزکہِ شب کر سانٮ۪ن گۄنہن مغفرت۔ سٲنِس عقیٖدس کر حفاظت۔ عشقِ رسولس کر ہُرٮ۪ر۔ یِم نوجوان بناوُکھ عاشقانِ رسول۔ میانہِ ربا یِم وتہِ بگڑے۔ منشیاتٕکۍ عادی آز زیادٕ نوجوان۔ خدایا تِمن کر عشقِ رسولُک جام عطا۔ میانہِ خدایا تِمن کر رُت ہدایت۔ اُمت چٮ۪ن کورٮ۪ن ہدایت۔ یُس معاشرٕ بگڑان چھُ، ربا تِمن کر رُت ہدایت۔ بیاکھ لولہٕ وول دپان، ناو بغٲرٕے تھٲیِو میٲنۍ تہِ 5,000 رۄپیہِ مرکز صوت الاولیاء یتھ تنظیٖمس۔ میانہِ خدایا جزائے خیر کر عطا۔ انشاءاللہ۔ پروردگارا حل مشکل۔ یا اللہ حل مشکل۔ یا اللہ حل مشکل۔ یس یہِ حاجتس روا۔ یس یہِ عرضی تس کر قبول۔ ربا ٲسِن ساتہِ حسن۔ مےٚ تہٕ حٲضرن کر یٲری۔ سائلن یٲری۔ آمین کرن والٮ۪ن یٲری۔ والدینن سانٮ۪ن یٲری۔ عیالس سٲنِس یٲری۔ او خدا یتھ جماعتس رحم۔ سٲنۍ سٲری گۄناہ کر معاف۔ لیلۃ القدر ہٕنٛدِ برکتہٕ۔ یا اللہ، ییٚمہِ کٮ۪ن فیض و برکتن امیدوار۔ ماشاء اللہ، یپٲرۍ چھُ بیٛاکھ۔ کُس؟ ییٚتہِ چھِ وسیٖم صٲب بُگام چاڑورہ پٮ۪ٹھ لولہٕ وول، عمر صٲب چھُ بیٛاکھ لولہٕ وول کھۄڈگامہِ پٮ۪ٹھ۔ یِم چھِ سٲری أسۍ الحمدللہ لولہٕ وٲلی تُہۍ ہٮ۪تھ۔ یِمن تہِ چھِ پنٕنۍ پنٕنۍ معاملات، رۄب کٔرِنکھ جزائے خیر عطا۔ بیٚیہِ یِم پریشٲنی چھکھ تِمو منٛز کٔرِنکھ جلدی رۄب آزاد۔ یپٲرۍ آو بیٛاکھ کُس تام دوست، یِم چھِ بٮ۪مار، سَنہٕ سٕنٛز وٲج دِوان، أمِس چھُ بچہِ بٮ۪مار، رۄبا کر تس شفایہِ کاملہ عطا۔ آ خدایا کر تس شفایہِ کاملہ، شفایہِ عاجلہ کرُس عطا۔ یِمن چھے آش ییٚمہِ مجلس ہٕنٛز، مےٚ تہِ چھے آش، میانہِ خدایا تمام بٮ۪مارن کر شفا۔ واریاہن پننٮ۪ن دوستن چھِ پنٕنۍ اولاد جیل خانن اندر، میانہِ خدایا تِمن تہِ کر تہٕ رہٲیی عطا۔ سٲنۍ جوان کر تہٕ جلدی رہا، کانٛہہ واتناوتکھ پننٮ۪ن گرن منٛز۔ میانہِ رۄبا یِم اتھٕ پھٲلٲیِتھ چھِ، یِمو منٛز یِم بُزرگ، یِمن کر ایٖمانس حفاظت۔ أچھن ہُنٛد گاش تھاوُکھ سلامت، کۄٹھٮ۪ن ہُنٛد ہوش تھاوُکھ سلامت۔ آمیٖن کرن وٲلۍ سانٮ۪ن گرن منٛز بُزرگ ماجہِ، تِمن تہِ کر حل مشکل۔ یا اللہ، یِم نوجوان اتھٕ دٲرِتھ، رۄبا خلوتن جلوتن منٛز کر حیہُک لباس عطا، خوفِ خداے کر عطا۔ آ خدایا، تقوہُک لباس کر عطا۔ ماہِ رمضان تہِ روزٕ تھاو قبول۔ یا اللہ، یا اللہ، ماہِ رمضان تہِ روزٕ تھاو قبول۔ یِم غلطی تِمن دِ معٲفی، یِم گۄناہ تِمن دِ معٲفی، یِم غلطی تِمن دِ معٲفی۔ ییٚتہِ یورٕ بچاو غلطیو نِش۔ خدایا، بیمارن شفا، رۄبا، بیمارن شفا۔ خدایا، بے روزگارن دِ روزگار، یس یہِ حاجت روا، امواتن مغفرت، زندن ہدایت، بیمارن شفا، بے روزگارن دِ روزگار، بے اولادن اولاد، رۄبا بے اولادن اولاد، بے اولادن دِ اولاد، کورِ مالٮ۪ن مردٕ بوزِ۔ آ خدایا، تنگ دستن وسعت دس، عیال بارن رزق غیبی، عیال بارن رزق غیبی۔ یا اللہ، یا اللہ، یا اللہ، یِمن کورٮ۪ن رشتہٕ چھُنہٕ گژھان کینٛہہ، تِمن کر رشتہٕ عطا۔ یِمن لڑکن رشتہٕ نہٕ گژھنٕے، تِمن کر۔ یا اللہ، یِم غمن منٛز گیٖر، پریشٲنیَن منٛز گیٖر، مصیبتن منٛز گیٖر۔